السلام علیکم ورحمۃ اللہ۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ الحمد للہ الذی وحدہ، الصلاة والسلام علی من لا نبی بعدہ، اما بعد۔ أسۍ ٲسۍ پران القواعد الاربع، یعنی یُس زن شیخ الاسلام محمد بن عبد الوہاب التمیمی رحمہ اللہ سُنٛد مختصر رسالہٕ چھُ، شرح اصول ثلاثہ پتہٕ پریو اَسہِ القواعد الاربع۔ تھوڑا ؤنِو اَسہِ مقدمس منٛز کہِ یِم ژور چیٖز زانٕنۍ کیٛازِ چھِ اہم۔ ٹھیک؟ تو پھر ہم نے پہلا قاعدہ پڑھا تھا۔ گۄڈٕنیُک قٲیدٕ کیٛاہ اوس کران شیخ ذکر؟ ان تعلم، ژٕ زٲنۍ زِ، ان الکفار الذین قاتلهم رسول اللہ، یِمن کٲفرن سۭتۍ نبی رحمت صلی اللہ علیہ وسلمو جہاد کوٚر، غزوہ گٔے، سرایا گٔے، مقرون، تِم ٲسۍ اقرار کران، بان اللہ هو الخالق الرازق، تِم ٲسۍ رۄبس خالق تہِ مانان، تِم ٲسۍ تٔمِس رزق دِنہٕ وول تہِ مانان، المحیی الممیت، تِم ٲسۍ دپان یِہوے چھُ زِندٕ کران اور یِہوے چھُ موت دِوان، المدبر لجمیع الامور، تِم ٲسۍ دپان آفتاب، زٔمیٖن، یُس تہِ وٕنکیٚنس یہِ نظام چلان چھُ، ٹھیٖک، یہِ سورُے نظام کُس چھُ چلاوان؟ یہِ اوس مشرکین مکہ ہن ہُنٛد عقیدٕ۔ مگر تمہِ پتہٕ کیٛاہ پیوٚو تِمن ناو؟ کیٛازِ؟ وان ذلک لم یدخلهم فی الاسلام، تمہِ پتہٕ تہِ چھِنہٕ یِم اسلامس منٛز دٲخل۔ گوٚو تِم ٲسۍ، مختصرن ونہٕ بہٕ، تِم ٲسۍ توحید ربوبیتٕکۍ قٲیِل۔ تمہِ پتہٕ تہِ چھِنہٕ تِم مُسلمان، کیٛازِ کہِ تِم ٲسۍ نہٕ توحید الوہیتٕکۍ قٲیِل، کیٛازِ تِمو ٲسۍ الہ بنٲومٕتۍ باقٕے تہِ۔ گوٚو گۄڈٕنیُک قٲیدٕ تھٲیزِ یاد، ییٚتٮ۪ن ژٕ توحید ربوبیہ مانکھ، ژےٚ چھُے لٲزمن تتٮ۪تھ توحید العبادہ تہِ مانُن، توحید الالوہیہ تہِ مانُن، یِتھے پٲٹھۍ توحید اسماء و صفات۔ اگر ژٕ یِمو توحیدو منٛز أکِس توحیدس انکار کرکھ، تب آپ مسلمان نہیں، کیونکہ مشرکین مکہ پھر زیادہ حق رکھتے ہیں۔ مشرکین مکہ زیادہ حق رکھتے ہیں کہ تیٚلہِ ٲسۍ تِم مُسلمان، تیٚلہِ ٲسۍ تِم تہِ توحید وٲلۍ۔ ییٚلہِ نہٕ تِم آیہِ گٔنٛزراونہٕ ایز مُسلمان کِہیٖنۍ، تِکیٛازِ تِم ٲسۍ توحید ربوبیہ مانان۔ تو آج اگر آپ توحید ربوبیہ کی گواہی دیتے ہیں، لیکن توحید العبادہ میں مسئلہ ہے، توحید الوہیہ نہیں مانتے، پھر آپ مسلمان نہیں ہیں۔ اللہ بچائے۔ یہِ اوسا گۄڈٕنیُک قٲیدٕ؟ دوٚیِم قٲیدٕ اوس، مشرکین مکہ کیٛاہ ٲسۍ مانان؟ انہم یقولون، تِم ٲسۍ وَنان، ما دعوناہم، أسۍ چھِنہٕ یِمن ناد دِوان، أسۍ چھِنہٕ یِمن منٛگان، وتوجہنا الیہم، نہ چھِ یِمن کُن متوجہ گژھان۔ یعنی چھُ نفیَس منٛز اثبات۔ أسۍ کیٛازِ چھِ یِمن منٛگان؟ أسۍ کیٛازِ چھِ یِمن کُن متوجہ گژھان؟ وجہ، الا، اَکے غرضہٕ خٲطرٕ، لطلب القربۃ والشفاعہ۔ أسۍ چھِ دَپان، یِم واتناوون أسۍ رۄبَس نزدیٖک اور بیٚیہِ بَنَن اَسہِ یِم سُفٲرشی۔ آج کے دور میں کیا کہیں گے؟ وسیلہ۔ ہاں، آپ ان سے کہیں کہ آپ ان جگہوں پہ کیوں جاتے ہیں پھر؟ اگر آپ یہ سمجھتے ہیں یا یہ کہتے ہیں کہ یِم دِن نہٕ، تو پھر کیوں جاتے ہیں؟ تو جواب کیا ہوتا ہے؟ أسۍ کَتہِ چھِ وَنان نۄم دِن؟ أسۍ چھِ وَنان یِہِنٛدِ ذٔریعہٕ واتہِ۔ تو مشرکین مکہ یہی عقیدہ رکھتے تھے، وہ بھی یہی کہتے تھے۔ أسۍ چھِ یِم وسیلہٕ بناوان، أسۍ چھِ دَپان یِہِنٛدِ سۭتۍ گژھِ اَسہِ رۄبَس سۭتۍ قُرب، اور أسۍ چھِ دَپان یِم کَرَن پَگاہ اَسہِ سُفٲرِش۔ پھر ہم نے بتایا کہ سفارش کی دو قسمیں ہیں۔ سُہ چھُ بورڈَس پٮ۪ٹھ ماشاء اللہ وُنہِ تہِ، گوٚو مطلب گوٚو ہفتہٕ چھُنہٕ بورڈ گوٚمُت استعمال تہِ، تو یہ ساری چیزیں ہیں ابھی موجود ہے۔ پتہٕ کٔر اَسہِ سفارش، جو شفاعہ ہے، اس کی ہم نے قسمیں بیان کی، پھر کہا کہ کس کس قسم کی سفارش ہوگی اور کس کے حق میں ہوگی۔ آیت الکرسی رلٲیِتھ، سورہ نبأ رلٲیِتھ، ترٛےٚ چیٖز چھِ تھاوٕنۍ یاد۔ اکھ گوٚو شافع، یُس سفٲرِش کرِ، بیٛاکھ گوٚو مشفوع، ییٚمِس سٕنٛدِس حقس منٛز سفٲرِش یی، بیٛاکھ گوٚو اذن، اجازت۔ کس کو اجازت دی جائے گی، کس کے حق میں اجازت۔ تی چھِ اَسہِ تران فکرِ آیت الکرسی منٛز، یِتھ پٲٹھۍ اللہ تعالیٰ چھُ تَتھ منٛز وَنان کہِ کانٛہہ ہیٚکہِ نہٕ سفٲرِش کٔرِتھ الا باذنہ، سوائے ییٚمِس اللہ تعالیٰ اجازت۔ اور سورہ نبأ میں ہم یہی کہتے ہیں، لا، کیا ہے وہاں پہ؟ یتکلمون الا من اذن لہ الرحمن۔ تَتہِ آسہِ نہٕ گۄڈٕ کلام کرنَس اجازت، سوائے ییٚمِس رب العالمین دی اجازت، ژٕ کر سا کلام۔ اَتہِ چھَنہٕ کَتھٕے، پَتہٕ کَرِ سُفٲرِش۔ پھر ہم نے سارے بتایا کہ یہ کیٛاہ چھِ توحید والٮ۪ن سُفٲرِش، مشرکس گژھِ نہٕ سُفٲرِش۔ اگر توحید والٮ۪ن منٛز کٲنٛسہِ آسہِ کانٛہہ گۄنہُک مسلہٕ روٗدمُت یا برابر چھِس نہٕ آمٕتۍ یہِ حظ یہِ ثواب کِہیٖنۍ، یَتھ بُنیاد پٮ۪ٹھ سُہ جنتس گژھِ ہا، أمۍ سٕنٛدِس حقس منٛز گوٚو فٲصلہٕ، نیٖوُن سا جہنمس، سُفٲرِش رُکایہِ أمِس۔ یا کانٛہہ چھُ جہنمس منٛز گوٚمُت توحید والیو منٛز، ٹھیک، جن کے پاس توحید تھا، لیکن کوتاہی ہوئی ہے عمل میں، اس کو جہنم سے نکال۔ لیکن مشرک کی کبھی معافی؟ کیوں؟ کیونکہ نصوص واضح، ان اللہ لا یغفر ان یشرک بہ ویغفر ما دون ذلک لمن یشاء۔ مُشرِکَس کَرِ نہٕ اللہ تعالیٰ مغفرت۔ باقٕے یِم تہِ گۄناہ چھِ، یہِ چھِ اللہ تعالیٰ سٕنٛدِ مرضی پٮ۪ٹھ موقوٗف۔ اللہ تعالیٰ ہیٚکہِ سزا تہِ دِتھ، مگر ہمیشہ ہمیشہ روزِ نہٕ یہِ جہنمس اندر۔ تو یہ دوسرا قاعدہ تھا جو ہم نے پڑھا۔ آج ہم تیسرا قاعدہ جانیں گے اور انشاءاللہ چوتھا قاعدہ بھی۔ ترٛیٚیِم قٲیدٕ کیٛاہ چھُ؟ مارکر چھا؟ کٲنٛسہِ ما چھُ مارکر تۄہہِ؟ مےٚ چھُ مارکر پیوٚمُت گرے۔ گۄڈٕ وٕچھٕ بہٕ یہِ لیکھا۔ یہِ یی نہٕ تۄہہِ دوٗرِ لگ بگ أتھۍ کینٛہہ۔ کوٗشِش کرو وۄنۍ۔ چھا؟ شُکرن۔ تَلہ ڈسٹر وٕچھ اَتٮ۪ن۔ اَتٮ۪تھ ما چھُے ڈسٹر وسٹر کینٛہہ؟ ژٕ وٕچھ۔ کینٛہہ دٔجی ؤجی وٕچھ اَتٮ۪تھ۔ ژَٹ کاپی اَکھ وَرُق۔ پرٛٲنۍ ژٔٹزٮ۪س مگر۔ نہ، یہِ چھِ یہِ، یہِ مہ ژَٹُس۔ یہِ چھِ گرٛاف کاپی۔ اَسہِ اوس ڈسٹر آسان ییٚتٮ۪ن۔ تَو وَلَے کیٛاہ تھام درٛاو ییٚتہِ۔ تو کیا ہے؟ القاعدة الثالثة، القاعدة الثالثة۔ تیسرا قاعدہ کیا ہے قواعد الاربعہ میں سے؟ شیخ کہتے ہیں کہ ان النبی صلی اللہ علیہ وسلم، ان النبی صلی اللہ علیہ وسلم ظہر علی الناس اناس، ہاں، ظہر علی اناس، ٹھیک، متفرقین۔ متفرقین فی عباداتہم۔ وٕچھو، یہِ چھُنہٕ ہنٛگہٕ تہٕ منٛگہٕ یہِ متن پَرٕنۍ کینٛہہ۔ یہ اپلیکیبل ہے آج، یہی آج کے عقائد بھی ہے بہت سارے لوگوں کے۔ توے چھِ أسۍ یہِ قواعد الاربعہ پَران۔ کہتے ہیں کہ نبی رحمت صلی اللہ علیہ وسلم جب مبعوث ہوئے نا، ان النبی صلی اللہ علیہ وسلم ظہر، ظہر ہوتا ہے بمعنی بعث، مبعوث ہوئے، نبوت ملی، علی اناس، کن کے پاس؟ لوگوں کے پاس۔ یعنی جب انہوں نے دعوت دی، متفرقین فی عباداتہم، لوگ اس وقت بہت ساری چیزوں کی عبادت کرتے تھے۔ کس کس کی عبادت کرتے تھے؟ نمبر 1، منہم، کچھ ایسے لوگ تھے، من یعبد الشمس، من یعبد، یِم کتھ ٲسۍ عبادت کران؟ آفتابس۔ والقمر، بیٚیہِ زوٗنہِ، بیٚیہِ منہم، اور بعض کم ٲسۍ، تِم ٲسۍ عبادت کران، من یعبد الملائکہ، من یعبد الملائکہ، الملائکۃ۔ منہم، اور بعض کم ٲسۍ، من یعبد الانبیاء، من یعبد الانبیاء والصالحین۔ أڑۍ چھِنہ وَنان، تُہۍ چھِو بُتَن ہٕنٛز آیات کران اَسہِ پٮ۪ٹھ فِٹ۔ کہتے ہیں کہ سُہ چھُ بُتَن مُتعلِق اوسمُت تَمہِ وِزِ تِم۔ اب یہاں پہ وہ ساری چیزیں اخذ ہو جائیں گی۔ اور منہم، بعض کم چھِ، من یعبد الاشجار، الاشجار والاحجار۔ اشجار پیڑ پودوں کو کہتے ہیں، احجار پتھروں کو کہتے ہیں۔ احجار، وٕچھ تہٕ وۄنۍ تھٲیِو نظر۔ کیا کہتے ہیں شیخ؟ دپان ترٛیٚیِم قٲیدٕ ہسا چھُ قواعد الاربعہ اندر، ییٚلہِ نبی رحمت صلی اللہ علیہ وسلمو دعوت دِژ یا تِمن نبوت میلے، امہِ وِزِ ٲسۍ لُکھ کران مختلف معبوٗدن ہٕنٛز عبادت۔ بعض ٲسۍ کران آفتابس پرستش، یِم گٔے ہُم مجوٗس، نارس وارس آفتابس۔ بعض ٲسۍ کران زوٗنہِ پرستش۔ بعض ٲسۍ ملکنٕے منٛگان، جیسے مشرکین مکہ کا جو تصور تھا، تِم ٲسۍ ونان، یِم چھِ رۄب سٕنٛز کورِ، لہذا کرو یہِ ماٹِویٹ، پتہٕ واتہِ سٲنۍ خبر اللہ تعالیٰ ہس تام۔ یِتھَے پٲٹھۍ ٲسۍ بعض کران نبیَن پرستش اور بعض ٲسۍ کران کینٛژھن صالحیٖنن، جیسے قومِ نوح سے، یہ جو ود، سواع، یغوث، یعوق، نسر، پنجتن پاکو، یِم چھِ سیدنا نوح علیہ الصلوۃ والسلام سٕنٛدۍ قومٕکۍ بُزرگ ٲسۍ مٕتۍ۔ پھر جب وہ انتقال کر، قصص النبیین آپ نے نہیں پڑھا؟ اس میں ہے نا وہ ڈیٹیلڈ کہ یِم ٲسۍ بُزرگ، پتہٕ آو یِمن شیطان، دوٚپنکھ، ہے، تۄہہِ گٔیوٕ تہِ مٔشتٕے، توتہِ آسوکھ اَکہِ دۄہ یادہ پاوان۔ منٲیِن سُہ ووٚرُس۔ یَتھ آز چھِ وَنان عُرسہِ مُبارک، پٮ۪ٹھ چھِ وَنان اہلِ توحید کا بڑا اجتماع۔ تِم کَتہِ چھِ ٲسۍ مٕتۍ؟ آستانَس پٮ۪ٹھ مۄنٛجہِ کھیٚنہِ۔ پَتہٕ چھِ وَنان اہلِ توحید کا، معتقدین کا بڑا اجتماع۔ یِتھَے پٲٹھۍ چھِ ٲسۍ مٕتۍ بعض، من یعبد الاشجار والاحجار، یِم ٲسۍ کَران کَمَن عبادت؟ یا کُلٮ۪ن، نَتہٕ ٲسۍ کَران کَنٮ۪ن۔ گوٚو پیغمبر صٲبنِس دورَس منٛز ٲسۍ یِمَن چیٖزَن ہِنٛز یِوان عبادت کَرنہٕ۔ اب ان سب پہ رد ہے نا۔ اللہ کے رسول علیہ السلام نے کہا نا، لا الہ، یعنی مراد یہ ساری یہ الہ ہے، لا، ان پہ لا سب پہ ہے۔ چاہے پتہٕ سُہ پیغمبر آسہِ، چاہے پتہٕ سُہ رُت آسہِ، چاہے پتہٕ سۄ کٔنۍ آسہِ، چاہے سُہ برٛمجہِ کُل آسہِ، کیٛاہ آسہِ، مزار آسہِ، مقبر آسہِ، اسی طرح سے جو ان اینیمیٹ چیزیں ہے یا اینیمیٹ چیزیں ہے، آفتاب چھُ، زوٗن چھُ، تارک چھُ، جو بھی ان کی عبادت کرتا ہے تو اللہ کے رسول علیہ السلام کی دعوت ان کے مخالف تھی۔ وۄنۍ دِیہِ اَکہِ اَکہِ دٔلیٖل۔ کہتے کہ وقاتلہم رسول اللہ، لڑٲے کتھ پٮ۪ٹھ ٲس؟ پیغمبر صٲبَس اوسُکھ زٔمیٖن کھیوٚمُت، یا نبی رحمت صٲب اوس یِمن زٔمیٖن کھیوٚمُت کُنہِ جایہِ؟ زٔمیٖنَس پٮ۪ٹھ ٲسا لڑٲے؟ لڑٲے ٲس نہٕ یِمن پٮ۪ٹھ۔ تُہۍ چھِو یِمن ہِنٛز عبادت کران، یِم چھِ معبودانِ باطل۔ اگرچہ انبیاء کرام چھِ اتھ منٛز، تِمن ونو أسۍ باطل العیاذ باللہ، سُہ اوس لُکو پانے بنوومُت، یا صالحن ٲسۍ تِم پانے کران۔ ٹھیٖک؟ تہٕ ولم یفرق بینہم، اور پیغمبر صٲبو کٔر نہٕ کٕہٕنۍ تہِ تفریق۔ ہے، یُس نبیَس عبادت کرِ تہٕ یُس آفتابس سجدٕ کرِ، پیغمبر صٲب ووٚن نہٕ یہِ چھُ ٹھیٖک یا یہِ چھُ کم پہمتھ، ہُہ چھُ زیادٕ پہمتھ، نہیں، کوئی تفریق نہیں کی۔ والدلیل، دلیل کیٛاہ چھِ؟ سورہ انفال، رب کران بیان، وقاتلوہم، اے پیغمبر صلی اللہ علیہ وسلم، یہِ چھُ فعل امر اَتٮ۪تھ، آپ ان کے ساتھ جنگ کریں، مسلمانن خطاب، ان کے ساتھ قتال کریں، جہاد کریں، حتیٰ کب تک؟ لا تکون فتنہ، جب تک فتنہ باقی نہ رہے۔ اور فتنہ کا معنی کیا ہے؟ الفتنہ الشرک۔ جب فتنہ قرآن کی ٹرم آئے گی نا، تو مراد کیا ہوتا ہے؟ عموماً الشرک۔ اور فتنہ کبھی کبھار ابتلا کے معنی میں بھی، یہاں پہ مراد ہے الشرک۔ ویکون دینہ کلہ للہ، اور دیٖن گژھِ سورُے کا سورُے کٔمِس خٲطرٕ خالص گژھُن؟ یَتھ أسۍ وَنان چھِ دیٖنِ خالص۔ شرک گژھِ نہٕ گژھُن کینٛہہ۔ اچھا، بہٕ وٕچھٕ وۄنۍ آفتابَس ٲسیا لُکھ کران سجدٕ بیٚیہِ زوٗنہِ؟ ومن آیاتہ، اللہ تعالیٰ فرمان سورہ فصلاتس منٛز، ومن آیاتہ، رب سٕنٛزیو نِشٲنیو منٛز چھُ اللیل، روتل، والنہار، دۄہ، والشمس، آفتاب، والقمر، بیٚیہِ، مگر سۭتی وَنان، لا تسجدوا للشمس ولا للقمر، یہِ نہٕ سجدٕ کٔرِو آفتابَس یا زوٗنہِ۔ یِم چھِ رب سٕنٛز نِشٲنی، معبوٗد چھِنہٕ یِم، یِم چھِ مخلوٗق، خالق چھِنہٕ یِم۔ اے واہ۔ واسجدوا للہ الذی، تُہۍ کٔرِو تٔمِس سجدٕ، تٔمِس عبادت، الذی خلقہن، ییٚمۍ یِم چھِ پٲدٕ کٔرمٕتۍ۔ ییٚمۍ زوٗن کٔر پٲدٕ، ییٚمۍ آفتاب کٔر پٲدٕ، ٹھیٖک؟ ییٚمۍ راتھ کٔر پٲدٕ، ییٚمۍ دۄہ کوٚر پٲدٕ۔ ان کنتم ایاہ تعبدون، اگر تُہۍ واقعی تٔمۍ سٕنٛزٕے یٲژ عبادت۔ گوٚو اَتہِ ووٚن رب العالمیٖنَن، نہ چھُ آفتابَس سجدٕ کَرُن، نہ چھُ زوٗنہِ سجدٕ کَرُن۔ والدلیل الملائکہ، ملکن عبادت کرنہٕ کِس بارس منٛز، سُہ گوٚو رب فرمان سورہ آل عمرانس منٛز، ولا یأمرکم ان تتخذوا الملائکہ والنبیین اربابا۔ یِمن اوس نہٕ یہِ، یِمن پزِ ہا نہٕ یہِ کرُن۔ یِمو بنٲے ملک اور بیٚیہِ بنٲیِکھ نبی پنٕنۍ رب۔ ارباب کن کو کہتے ہیں، رب کی جمع ہے۔ یِمو بنٲے تِم رب پنٕنۍ۔ تو ملکوں کی بھی عبادت کی گئی، نبیوں کی بھی عبادت کی گئی، صالحین کی بھی عبادت کی گئی۔ اور انبیاء کی الگ سے ایک دلیل ہے، ییٚلہِ عیسیٰ علیہ السلامس کھڑا کرن نا قیامت کہِ دۄہ، کیونکہ جو نصارہ ہے انہوں نے کس کو معبود بنایا؟ اسی طرح سے جو یہود ہے انہوں نے عزیر علیہ السلام کی عبادت کی۔ تو کل قیامت میں سیدنا عیسیٰ کو کھڑا کیا جائے گا۔ رب ونان سورہ آل عمرانس منٛز، أمِس کیٛاہ، سورہ مائدہس منٛز، أمِس کیٛاہ وَنان؟ یا عیسیٰ، اے سیدنا عیسیٰ علیہ السلام، یا عیسیٰ ابن مریم، اے عیسیٰ بن مریم علیہما السلام، اانت قلت للناس اتخذونی و امی الہین من دون اللہ؟ ژےٚ ووٚنُتھ لُکن رۄبس ترٲیِتھ بنٲیِو مےٚ تہٕ میانہِ ماجہِ معبوٗد؟ حالانکہ یہِ چھا ممکن؟ عیسیٰ علیہ السلامن آسہِ یہِ ووٚنمُت؟ لیکن یہ کیا ہے؟ یہ مزید پھٹکار، جس طرح وہ طریقہ ہے نا، مثال سۄ بٔچی یۄس یہِ آیہِ نا کرنہٕ، درگور آیہِ کرنہٕ زٔمیٖنَس منٛز۔ وٕچھِو، ییٚلہِ کٲنٛسہِ جُرُم کوٚر، جُرُم پرٛژھو أسۍ مُجرِمَس کِنہٕ جُرُم پرٛژھو أسۍ ییٚمِس پٮ۪ٹھ یہِ جُرُم آو کرنہٕ؟ یعنی اگر کٲنٛسہِ چھُ قتل کوٚرمُت، أسۍ وَنو مقتوٗل سٕے کِنہٕ أسۍ وَنو قٲتلَس، ژےٚ کیٛازِ کوٚرُتھ قتل؟ مگر قرآنَن کوٚر اُلٹہٕ۔ تٔمۍ ووٚن، وَإِذَا الْمَوْءُودَةُ سُئِلَتْ بِأَيِّ ذَنبٍ۔ ییٚلہِ أمِس کورِ یی پرٛژھنہٕ، وَن ژٕ کَتھ جُرمَس منٛز آیَکھ قتل کرنہٕ؟ نَتہٕ چھا کورِ کوٚرمُت پَنُن پان قتل؟ قتل کوٚر مٲلۍ یا ماجہِ یا رِشتہٕ دارن ہٕنٛدِس پریشرس پٮ۪ٹھ یا سماجن۔ گوٚو اللہ تعالیٰ گژھِ سوال کَمن کَرُن؟ یِم نہ، یہِ گژھِ کَرُن مٲلِس ماجہِ سوال، تۄہہِ کیٛازِ کٔروُن یہِ کوٗر زِندَے دفن؟ یا رِشتہٕ دارن یا سوسایٹی ہٕنٛدِس پریشرس، تِمن سوسایٹی ہٕنٛدۍ نفرن، تۄہہِ کیٛازِ کوٚروُن یہِ کوٗر دفن؟ تۄہہِ کیٛازِ مٲروُن یہِ کوٗر؟ چاہے سونوگرافی سۭتۍ، باقٕے طریٖقو سۭتۍ، مگر اللہ تعالیٰ ہن کوٚر کورِ سوال۔ یہِ چھُ یِمن ذلت، یہِ چھُ یِمن رُسوٲیی۔ تُہۍ چھِو نہٕ اَتھ لایق تہِ کہِ رۄب کَرِ تۄہہِ سۭتۍ وۄنۍ کلام۔ کورِ پرٛژھِو، وَإِذَا الْمَوْءُودَةُ سُئِلَتْ بِأَيِّ ذَنبٍ۔ یِتھَے پٲٹھۍ چھُ ییٚتٮ۪ن۔ اللہ تعالیٰ کیٛاہ وَنہِ عیٖسیٰ علیہ السلام سٕے؟ يَا عِيسَى ابْنَ مَرْيَمَ، اے عیٖسیٰ ابنِ مریم، أَأَنْتَ قُلْتَ لِلنَّاسِ، کیٛاہ ژےٚ چھُتھا لُکَن ووٚنمُت، اتَّخِذُونِي وَأُمِّيَ إِلَٰهَيْنِ مِن دُونِ اللَّهِ، میٛٲنۍ موج تہٕ مےٚ بَنٲیزیو رۄبَس ترٛٲیِتھ اِلٰہ؟ قَالَ سُبْحَانَكَ، سُہ کیٛاہ وَنہِ؟ پاک حظ چھُکھ رۄبا، نہ، مےٚ چھُنہٕ یُتھ کلام کوٚرمُت۔ مَا يَكُونُ لِي أَنْ أَقُولَ مَا لَيْسَ لِي بِحَقٍّ، بہٕ کِتھ پٲٹھۍ حظ کَرٕ سۄ کَتھ ییٚمیُک نہٕ مےٚ حقٕے چھُ؟ مطلب ہٮ۪کٕے سۄ کَتھ کٔرِتھ؟ إِن كُنتُ قُلْتُهُ، اگر حظ مےٚ ووٚنمُت آسہِ ہا، فَقَدْ عَلِمْتَهُ، تیٚلہِ آسہِ ہے چٲنِس علمَس اندر۔ تَعْلَمُ مَا فِي نَفْسِي، تِکیٛازِ رۄبا، ژٕ چھُکھ زانان یہِ میٲنِس نفسَس منٛز چھُ۔ وَلَا أَعْلَمُ مَا فِي نَفْسِكَ، مگر چون علم چھِنہٕ أسۍ زانان۔ رۄب چھُ زانان سارنٕے ہُنٛد۔ رۄبَس چھِ سارنٕے ہٕنٛدۍ احوال پَتہ، مگر اَسہِ چھَنہٕ رۄب سٕنٛز پَتہ۔ إِنَّكَ أَنْتَ عَلَّامُ الْغُيُوبِ، تِکیٛازِ ژٕ کیٛاہ چھُکھ؟ ژٕ چھُکھ تمام غٲب زانَن وول۔ گوٚو قیامت کہِ دۄہ مزیٖد پھٹکار یِمن، عیٖسیٰ علیہ السلام کَرِ ڈِٹیچ پَنُن پان۔ وٕچھ حظ، یہِ چھُنہ بیٛاکھ اَکھ پوزار یِوان۔ اَکھ چھُ یِمو دُنیٲوی طور یہِ معبوٗد بَنومُت۔ پَگاہ قیامتَس منٛز کَرِ معبوٗدٕے پنٛنٮ۪ن یِمَن بنٛدَن نِش اِنکار، دَپہِ، مےٚ چھُنہٕ ووٚنمُت۔ یِتھَے پٲٹھۍ گٔے صالح۔ یِمَن صالح اِنسان آیہِ معبوٗد بَناونہٕ، تِم آیہِ حاجت روا، مُشکِل کُشا سَمجھِتھ۔ تِم کیٛاہ وَنان قیامتَس منٛز؟ اَسہِ چھِنہٕ پَیی۔ أسۍ ہے قبرَن منٛز ٲسۍ دَفن۔ اَسہِ کَر چھِ یِمَن ووٚنمُت تُہۍ یِیِو یور؟ اَسہِ کَر ووٚن یِمو تُہۍ بَنٲیِو پرٛنٛگ؟ اَسہِ کَر ووٚن یِمو تُہۍ بَنٲیِو اَسہِ اَستان؟ اَسہِ کَر ووٚن یِمو أسۍ کَرو تۄہہِ حاجت رَوٲیی؟ ہم نے کبھی نہیں کہا۔ بلکہِ تِہِنٛدۍ کلام چھِ واضح۔ اگر تُہۍ کلامِ شیخ العالم پٔرِو، سُے ہیو اوس تۄہہِ، سُے کٔرۍ زِ ہا ہتو زُو۔ سُے ہیو سٲری اندیش کاشی، تَلہ زُو پایَس پٮ۪ٹھ۔ یہِ چھُنہٕ توحیٖد۔ ییٚمۍ تھٲے ستھ زٔمیٖن تہٕ آسمانہٕ کنٛگَے۔ وۄنۍ کٲشُر شعر تہِ ٲسۍ پَران منٛزٕ۔ بہٕ تَس منٛگَے، سُے مےٚ دِیہِ۔ سُے ہے روشَم ہنٛگ تہٕ منٛگَے۔ بہٕ کَس منٛگَے؟ یہِ چھُنہٕ کلامِ شیخ العالم رحمتہ اللہ علیہ۔ یِتھَے پٲٹھۍ عبدالقادر جیلانی صٲب رحمتہ اللہ علیہ، تُہۍ پٔرِو تٕہٕنٛز کِتاب غنیۃ الطالبین پٔرِو تُہۍ۔ توحیٖد سۭتۍ مالا مال۔ پنٛنٮ۪ن یِمَن مُریٖدَن ٲسۍ نصیحت کَران، رۄبَس ٲسۍزیو منٛگان۔ پنٛنہِ نیٚچی سٕنٛدِ ذٔریعہٕ توحیٖد سَمجھومُت۔ امیر کبیر میر سید علی ہمدانی رحمتہ اللہ علیہ، شافعی المسلک اوس سُہ۔ سوچنے کی بات ہے۔ پتہٕ وٕچھِو تٕہٕنٛز کِتاب۔ یا تُہۍ پٔرِو اورادِ فتحیہ، یۄس أہٕنٛدِس ناوَس پٮ۪ٹھ چھِ منسوٗب۔ توحیٖد سۭتۍ بٔرِتھ، اللہم لا مانع لما اعطیت۔ رۄبا، تَس ہیٚکہِ نہٕ کانٛہہ رُکٲیِتھ، ییٚمِس ژٕ دِکھ۔ ولا معطی لما منعت۔ یَس ژٕ رُکاوَکھ، تَس ہیٚکہِ نہٕ کانٛہہ دِتھ۔ یہِ کیٛاہ گوٚو؟ نفع تہٕ نۄقصانُک مٲلِک پَران۔ اورادِ فتح پَران۔ مگر سُے شکاری آئے گا، دانہ پھینکے گا، جال بچھائے گا، پھنسنے کا۔ والدلیل الصالحین، یِتھَے پٲٹھۍ صالحیٖنَن آو منٛگنہٕ، اولئک الذین یدعون، یِم حظ یِمن ناد چھِ دِوان رۄبَس ترٛٲیِتھ، یبتغون الی ربہم الوسیلہ۔ یہ نقطہ ہے۔ یِم چھِ دَپان، أسۍ چھِ رۄبَس تام واتنُک ذٔریعہٕ یِم کران مُقرر۔ پٮ۪ٹھٕ چھِ بَڑٕ لاجِک آسان، دَپان چھِ یِمن عدالتَس منٛز ییٚلہِ گژھکھ، ڈایریکٹ گژھکھ ججَس نِش، ژےٚ کیٛاہ چھُے گۄڈٕ کَرُن؟ ؤکیٖل۔ ییٚلہِ ژےٚ کھسُن چھُے ہیوٚر، ڈایریکٹ کھسکھ دوٚیمِس پورَس پٮ۪ٹھ، ژےٚ کیٛاہ چھُے استعمال کَرٕنۍ؟ ییٚلہِ ژےٚ اَپور چھُے تَرُن یَتھ دٔریاوَس، ژےٚ کیٛاہ چھُے کَرُن استعمال؟ کٔدٕل۔ یِم گٔے تِمَے کٔدٕل، یِم گٔے ہیرٕ۔ اللہ تعالیٰ وَنان، لیس کمثلہ شیء وہو السمیع البصیر۔ تُہۍ کیٛازِ مثال کران رۄبَس کھوٹ؟ تیٚلہِ چھا نعوذ باللہ رۄب تیُتھُے ہیوٗ، یُتھ ییٚتہِ چھِ آسان عدالتَس منٛز یہِ جج، یہِ چھُ منٛزٕ آسان کَنو گوٚب بوزان۔ أمِس چھُ پٮ۪وان پَتہٕ کَنَس نزدیٖک گژھُن، جج صٲب، نعوذ باللہ، اللہ تعالیٰ چھُ سُہ نُقُص، اللہ تعالیٰ چھُ نُقصو نِش پاک۔ تُہۍ چھِو مثال دِوان رۄبَس، اللہ تعالیٰ چھُ زانان ہر کُنہِ چیٖزٕکۍ حالات۔ تہٕ بہرحال، یہ یہی کہتے تھے، ایہم اقرب و یرجون رحمۃ۔ حالانکہ یِمن یِم منٛگان چھِ نا، تِم چھِ پانہٕ ٲسمٕتۍ اللہ تعالیٰ سُنٛد وسیٖلہٕ ژھانٛڈان، وسیٖلہٕ مراد چھِ پَنٕنۍ عمل۔ اور لوگ یہاں پہ بھی آپ کو بہت نا ڈنڈی مارتے، دھوکہ دِوان، تِم ٲسۍ نا وسیٖلہٕ ژھانٛڈان، أسۍ تہِ چھِ وسیٖلہٕ ژھانٛڈان۔ ارے کون سا وسیلہ؟ وہ اللہ کی رحمت ڈھونڈتے تھے، وہ اللہ کی طرف رجوع ہوتے تھے، وہ اپنے نیک اعمال سے وسیلہ ڈھونڈتے تھے۔ ویخافون عذابہ، اور تِم تہِ ٲسۍ رۄب سٕنٛدِس عذابس۔ ژٕ کیٛاہ چھُکھ وَنان؟ تٕہٕنٛدِس جنڈس تل یُس پَکہِ سُہ گژھِ جنتس۔ اکھ گٔے تٔمِس تہِ جنتٕچ سرٹِفکیٹ، بیٚیہِ یُس تٕہٕنٛدِس جنڈس تل روزِ تٔمِس تہِ کیٛاہ؟ ییٚتٮ۪تھ وَنان رۄب، ویخافون عذابہ، تِم ٲسۍ رۄب سٕنٛدِس عذابس۔ ان عذاب ربک کان محذورا، تِکیٛازِ اللہ تعالیٰ سُنٛد یُس عذاب چھُ، یہِ چھُ بڑٕ خوف زدہ کرن وول، یہ بڑا خطرناک ہے۔ گوٚو بہرحال وہی مسئلہ ہے جو ہم ابھی کہہ رہے تھے کہ یِم تہِ ٲسۍ شرک کران، یِم مشرکین مکہ، یِم ٲسۍ دَپان وسیلہٕ۔ اگر آج بھی کوئی وسیلے کے طور پہ کرتا ہے، یہ بھی شرک ہے۔ یہ بھی شرک۔ پھر ہم نے کہا کہ وسیلے کی دو قسمیں ہیں۔ کہا، کہاں کہا؟ وۄنۍ ووٚن مےٚ۔ اَتھ چھِ وَنان عربِیَس منٛز التوسل۔ کیٛاہ چھِس وَنان؟ تُہۍ پٔرۍزیو کِتاب، اگر تَتھ چھِ وۄنۍ اُردو ترجمہٕ تہِ شاید یِوان غالباً۔ اَکھ کِتاب حظ چھِ عربِیَس منٛز، تَتھ چھِ ناو التوسل۔ وسیلَس چھِ وَنان التوسل۔ اور توسل چھِ زٕ قٕسٕم، التوسل المشروع، التوسل الممنوع۔ الممنوع یعنی جٲیِز وسیلہٕ، شاید چھِ وَنان یی اُردوَس منٛز شاید جٲیِز وسیلہ اور ناجٲیِز وسیلہ۔ أسۍ چھِ ییٚمِکۍ قٲیِل، الحمدللہ۔ وہی ہے نا، ہم نے کہا نا التوسل المشروع، سُہ چھُ ہُہ حدیث، یِم تِم غارس منٛز ترٛےٚ نفر پھسے نا، یاد چھُو؟ پتہٕ کیٛاہ پیوٚو تِمو تتہِ یاد؟ تِمو پیوٚو عمل یاد۔ آو سمجھ؟ تَمہِ منٛز درٛاے دٔلیٖل کہِ اگر اِنسانس کانٛہہ نیک عمل آسہِ، یہِ ہیٚکہِ اللہ تعالیٰ سٕنٛدِس ذاتس نِش یہِ وسیلہٕ بنٲوِتھ، رۄبا، مےٚ چھِ یہِ نیک عمل کٔرمٕژ چانہِ رضا خٲطرٕ، تو میری یہ پریشانی یہ دور کیجیے۔ یا اسی طرح سے کسی زندہ انسان کی دعا، جیسے بارش نہیں برستی تھی، تو پھر لوگوں نے سیدنا عباس کو کہا کہ آپ یہاں ہمیں نماز استسقاء پڑھائیں اور پھر دعا کریں۔ مولوی صٲب چھُ، کانٛہہ نیک کار چھُ، کانٛہہ توحیٖد وول چھُ، آپ اس سے کہیں کہ میرے حق میں دعا کرنا۔ یہِ نہٕ کینٛہہ کہِ کیٛاہ چھِ وَنان، أسۍ گژھو قبرِ پٮ۪ٹھ تہٕ پَتہٕ کَرو تَتٮ۪ن۔ نہیں، زِندٕ آسہِ اِنسان، پَتہٕ وَنو تٔمِس میٲنِس حقَس منٛز کٔرۍ زِ، جیسے کرتے ہیں۔ ہے دوس یا پانہٕ ؤنۍ چھِ اَکھ أکِس وَنان مےٚ کٔرۍ زِ دعایہِ خیر۔ چھِنہ وَنان، تُہۍ چھِو ٹھیٖک حظ، پَتہٕ کیٛاہ چھِ وَنان دعایہِ خیر؟ رُت دُعا کٔرۍ زِ میٲنِس حقَس منٛز۔ آو سَمٕجھ؟ یِتھَے پٲٹھۍ اللہ تعالیٰ سٕنٛدۍ اسما تہٕ صفات، فادعوه بها، لله الأسماء الحسنى۔ رۄبَس کیٛاہ چھِ؟ بہتریٖن ناو، بہتریٖن صفت۔ فادعوه بها۔ مٔنٛگِو رۄبَس تَمہِ صفت سۭتۍ۔ مثلاً ژےٚ چھے رِزقٕچ کٔمی، ژٕ کیٛاہ وَنَس؟ یا رزاق۔ اے میانہِ رزاق پروردگار، رزق کر عطا۔ ژےٚ چھے تنگی، تو اسی کی صفت سے آپ، اس صفت سے آپ اللہ کو پکاریں، تو انشاءاللہ مسئلہ ہو جائے۔ اسی طرح سے آپ مغفرت مانگ رہے دعاؤں، یہ گناہوں کی، اسی صفت سے علام الغیوب، یا اسی طرح سے ستار، ستر جو ہے، تو وہ ساری چیزیں ہیں۔ الحمدللہ وہ اسماء و صفات میں پڑھائی جاتی ہے، عقیدہ واسطیہ میں پڑھائی جاتی ہے۔ تو یِم ترٛےٚ چیٖز چھِ جٲیِز وسیٖلہٕ، باقٕے یِمو نٮ۪بر یِم تہِ چھِ، وہ ممنوع ہے، التوسل الممنوع۔ ٹھیٖک۔ اچھا، کُلٮ۪ن تہِ ٲسا عبادت یِوان کرنہٕ؟ ییٚتہِ چھِ واریاہَن جایَن چھِ ییٚتہِ دوٚپُکھ آستان چھُ، مگر تَتہِ چھُنہٕ کٕہٕنۍ دفن۔ اہن حظ، اَسہِ چھُ تَتہِ، بہٕ وَنہٕ پنٛنِس علاقَس منٛز، ییٚتہِ بہٕ چھُس بَسان، اَسہِ چھُ تَتہِ، تِم چھِ وَنان تَتہِ چھُ لالہ باب صٲب، مگر لالہ باب صٲب چھُ یَپٲرۍ زکوٗرہ سایڈَس۔ تَتہِ کُس؟ تَتہِ چھُ برٛمجہِ کُل۔ ٹوٹل حظ برٛمجہِ کُل، بیٚیہِ چھِ کیٛاہ تام قبر کۭژاہ، یہِ چھَنہٕ پَتہ۔ منسوٗب چھُ کوٚرمُت، حالانکہِ ہُم چھِ وَنان سیوٚد، دَپان اَسہِ ہسا چھِ ثبوٗت ییٚتہِ، سُہ چھُ ییٚتہِ دفن۔ دۄن جایَن ما ہیٚکہِ دفن ٲسِتھ؟ یا چھُ سانہِ دفن، نَتہٕ چھُ زکوٗرہ سایڈَس دفن، مگر تِمَن چھِ اتھنٹِک سورسز، لال باب صٲب چھُ تَتہِ دفن۔ ییٚتہِ تہِ کٕہٕنٛدِس ناوَس پٮ۪ٹھ آستان، مگر اَتہِ چھُ اوسمُت برٛمجہِ کُل۔ مےٚ چھُ پانہٕ تہِ وٕچھمُت پنٛنہِ زندگی منٛز برٛمجہِ کُل۔ أتھۍ گوٚنڈُکھ أنٛدۍ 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 فٮ۪نسِنٛگ، وارٕ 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 بنٲوٕس تعمیٖر، وۄنۍ چھُ سُہ لاتعلق۔ تَتھ دیُتُکھ وۄنۍ سٲرسٕے بنٛد، تور چھُنہٕ وۄنۍ کٕہٕنۍ گژھان، مگر اوس اَتھ آستانَس منٛز یہِ چیٖز حظ۔ آو سَمٕجھ؟ تہٕ واریاہَن کُلٮ۪ن چھِ یِوان سجدٕ کرنہٕ۔ تَتہِ چھِنہٕ قبر تہِ کِہیٖنۍ، تَتہِ چھِ صرف کُلُے یوت۔ کَنٮ۪ن، کٔنۍ حظ کٔنۍ۔ ییٚتہِ چھِنہ مُختٔلِف کٔرمٕتۍ سُہ دَپان، دَپان حظ پھلٲنۍ کٔنۍ، اَتھ پٮ۪ٹھ چھُ پوٚرمُت شیخ صٲبَن پَتہٕ نٮ۪ماز، 250 نفر چھِ ٲسمٕتۍ۔ 250 نفرو چھِ نٮ۪ماز، پَتہٕ چھِ وُڑیمٕژ سۄ کٔنۍ۔ أڑۍ چھِ وَنان تٕہٕنٛز نعشے مُبارکٕے وُڑے، سۄ آیہِ نہٕ ڈایَن دۄہَن، نہ آیہِ روٚپور کٮ۪ن أتھۍ۔ چھُنہ مسلہٕ گوٚمُت ییٚتہِ؟ نہ آیہِ ہُمَن أتھۍ۔ پَتہٕ آیہِ سۄ ڈایہِ دۄہہِ بعد، پَتہٕ کوٚرُکھ پھلٲنۍ جایہِ ژارکیو دفن۔ یہِ چھُ سورُے مولوی صٲبَن دوٚپمُت دَپان، وکالہ دَپان۔ اَتھ چھَنہٕ کانٛہہ اتھنٹِسِٹی پٔتۍ کِنۍ۔ اَسہِ اوس تَتہِ اَکھ، بہٕ وَنہٕ تۄہہِ یہِ جوک تہِ، خبر مےٚ ما چھُ تۄہہِ ووٚنمُت یہِ۔ اَسہِ چھُنہ تَتہِ برٛمجہِ کُل اَتھ آستانَس منٛز۔ اَکہِ دۄہ آیہِ میٖڈیا وٲلۍ، یِم ٲسۍ مٲلہٕ کَران اَتھ۔ مٲنۍتو تُہۍ 2010، 11 تام کوٚر یِمو مٲلہٕ اَتھ، 11 پَتہٕ گوٚو الحمدللہ۔ اَسہِ کٔر تٔتنی، بنٲو مسجد وسجد وغیرہ، بیٚیہِ کوٚر کلاس ولاس، تو وہ سارا چینج ہوا پھر ماحول۔ سُہ چھُ لاتعلق آستان۔ 11 تام ٲسۍ تِم مٲلہٕ کَران۔ وۄنۍ آیہِ میٖڈیا وٲلۍ، نفرا اکھ اوٚنُکھ جٲہِل۔ ہے، وَن حظ یہِ آستان، یہِ کیُتھ چھُ؟ یِم چھِنہ وَنان گرم آستان، سرد آستان، بوٗزمُت چھُو تۄہہِ؟ گرم آستان۔ اچھا، وَن حظ یَتھ آستانَس کیٛاہ کرامتا چھِ؟ دوٚپمَس، ہے، اَکہِ ؤری، یہِ چھُ وَنان یہِ نفر یِمَن میٖڈیاہَس پٮ۪ٹھ، ہے، اَکہِ ؤری گوٚو نہٕ مٲلہٕ کِہیٖنۍ یَتھ آستانَس۔ اَتہِ چھُ وَسان أتنی یہِ کۄل، تَتہِ چھِ کٔدٕل۔ دوٚپنَس، یوٚتَتھ تام ووت آب، ییٚمہِ بۄن کُن ووٚتھُے نہٕ۔ مٲلٕے کوٚرُکھ نہٕ۔ اَتھ کُس کَرِ وۄنۍ اتھنٹِسِٹی؟ اَتھ کُس کَرِ وۄنۍ تحقیٖق؟ اَتھ چھَنہٕ سندٕے۔ دوٚیِم کَتھ ؤنِکھ، دوٚپنَس، تۄہہِ چھو پَتہ کہِ یُس یہِ برٛمجہِ کُل چھُنہ أنٛدرٕ کَنۍ، بہٕ چھُس أتنی بوزان یہِ، مگر بہٕ چھُس تِمَن ہُنٛد تیز اہلِ حدیث، تِکیٛازِ بہٕ چھُس اَصٕل بریلوی فیملی ہُنٛد۔ أسۍ ٲسۍ سٲری، اَسہِ چھُ وٕنکیٚنَس تہِ سراونڈِنٛگ سٲرٕے بریلوی، سون خاندانٕے یوت چھُ اہلِ حدیث۔ تہٕ گَرَس منٛز تہِ چھِنہٕ سٲری بٲژ اہلِ حدیث کینٛہہ۔ أسۍ چھِ واریاہ بٲے بارٕنۍ، تِم چھِ أڑۍ دیٖگر لاینہِ سۭتۍ، مگر شِرک چھِنہٕ الحمدللہ کَران کینٛہہ۔ فرق آیہِ، حنفی چھِ، شِرک چھِنہٕ کَران کینٛہہ۔ تہٕ مسلہٕ آیہِ، بہٕ چھُس أتنی، بہٕ چھُس یَپٲرۍ تیز نوٚو بَنیومُت اہلِ حدیث۔ چھِ حظ ییٚلہِ گۄڈٕ گۄڈٕ وٕچھان اہلِ حدیث، تیزر کیٛاہ چھُ آسان؟ مےٚ چھُ زبردست تیزر یِمن دۄہن، زبردست۔" أمۍ حظ ووٚن أمِس میٖڈیا وٲلِس، دوٚپمَس کہِ یَتھ چھُنہ یہِ برٛمجہِ کُل؟ دوٚپمَس، اگر لٔنٛڈ ژَٹو، اَتھ چھُ یِوان خوٗن۔ مےٚ ژوٚل ہنٛگہٕ تہٕ منٛگَے نیٖرِتھ، دوٚپمَس، یہِ وٲلۍ وُن ایل ڈی۔ مےٚ ووٚن واللہ یِتھَے پٲٹھۍ۔ دوٚپمَس، یہِ چھُ تیٚلہِ والُن ایل ڈی۔ تَتہِ چھِ بِچارٮ۪ن خوٗنٕچ پرٛابلِم آسان سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن، یہِ لَگہِ تیٚلہِ تٔتنٕے۔ تہٕ بہرحال پَتہٕ ژوٚٹُکھ سُہ برٛمجہِ کُل، سُہ کوٚڑُکھ ژَکے، سُہ خوٗن وٕچھ نہٕ اَسہِ پَتہٕ۔ یہِ چھُ وکالت دَپان۔ ودلیل الاشجار والاحجار۔ یِتھَے پٲٹھۍ کُلٮ۪ن آو نَمنہٕ اور کَنٮ۪ن آو نَمنہٕ۔ دٔلیٖل، اللہ تعالیٰ فرماوان، "افرأیتم اللات"، تۄہہِ چھُوا غور کوٚرمُت أمِس لات بُتَس پٮ۪ٹھ؟ والعزیٰ، بیٚیہِ کٔمِس پٮ۪ٹھ؟ ومناة الثالثة الاخریٰ، اور ترٛیٚیِم گٔیَکھ بیٛاکھ منات۔ عربو ٲسۍ تھٲومٕتۍ ترٛےٚ بٔڑۍ بُت۔ اَمہِ مطلب گٔے نہٕ ترٛے کینٛہہ، خانہ کعبَس منٛز چھِ ٲسمٕتۍ 360 بُت، یِتھ پٲٹھۍ سیٖرتَس منٛز چھُ۔ مگر ترٛےٚ چھِ ٲسمٕتۍ بٔڑۍ، لات، منات، عزیٰ۔ پَتہٕ گژھِ پَرُن عبداللہ بن عباس سُنٛد رضی اللہ عنہما۔ سُہ چھُ وَنان کہِ یِم کیٛاہ کیٛاہ ٲسۍ کٲم، یِم کۭتیٛاہ بُزرگ چھِ ٲسمٕتۍ، یِم کۭتیٛاہ رٕتۍ چھِ ٲسمٕتۍ۔ اور کینٛہہ علماء چھِ وَنان، یہِ چھُ اللہ تعالیٰ سٕنٛدۍ ناو آمٕتۍ بِگاڑنہٕ، یہِ چھُ اللہ، اللہَس کیٛاہ بَنووُکھ؟ اللہ۔ یہِ چھُ عزیٰ، یہِ چھُ العزیز، اَتھ کیٛاہ بَنووُکھ؟ یِتھَے پٲٹھۍ چھُ منات، یہِ چھُ اصلی المنان، اَتھ کیٛاہ بَنووُکھ؟ یہِ چھُ رۄب سٕنٛدٮ۪ن صفاتَن یِمو بِگوڑمُت۔ بہرحال، اَمہِ پَتہٕ رۄب وَنان۔ اَمہِ پَتہٕ چھُ حدیث مُبارک اَتھ آیتَس تحت۔ حدیث ابی واقد اللیثی رضی اللہ عنہ، یہِ کران بیان، دَپان، قال خرجنا مع النبی الی حنین۔ ییٚلہِ أسۍ جنگِ حُنینَس منٛز درٛاے نا رسول اللہ صلی اللہ علیہ وسلمَس سۭتۍ، پَتہٕ ونحن حدثاء عہد بکفر، أسۍ چھِ تازٕ تازٕ مُسلمان بَنیمٕتۍ۔ أسۍ چھِ کُفرٕ پٮ۪ٹھ کیٛاہ درٛامٕتۍ؟ تازٕ تازٕ۔ أسۍ کیٛاہ چھِ بَنیمٕتۍ؟ مُسلمان۔ وللمشرکین سدرۃ۔ یِمن اوس مُشرِکن اَمہِ وِزِ کُل اکھ، یعنی أسۍ ٲسۍ زمانہ جہالتس منٛز أکِس کُلِس، اَسہِ اوس کُل اکھ، أسۍ کیٛاہ ٲسۍ کران؟ یعکفون عندہا، أسۍ ٲسۍ تَتٮ۪تھ رُکان کینٛژھس ٹایمس، وینوطون بہا اسلحتہم، پتہٕ ٲسۍ تھاوان تَتھ سامان آویزان، أسۍ ٲسۍ تھاوان تلوار، باقٕے چیٖز اَتھ، پتہٕ ٲسۍ دَپان، یہِ کُل چھُ متبرک، جیسے نا یہاں پہ کہا گیا، پھلٲنۍ کُل چھُنہ، فِستٲنۍ کٔنۍ، ییٚتہِ چھُ سٲرسٕے توٚبرُکُے یوت۔ کٔشیٖرِ منٛز چھُ یِہوٚے یوت چیٖز، پھلٲنۍ آستان، اَتہِ چھُ یہِ توٚبرُک، فِستٲنۍ آستان، پَتہٕ چھُ یہِ توٚبرُک، پھلٲنۍ جایہِ، اَتہِ چھُ یہِ توٚبرُک۔ یِمو اوس کٔنۍ بَنٲومٕژ، یِمو اوس یہِ کُل بَنومُت، یہِ کُل کیٛاہ اوس یِمو بَنومُت؟ مُتبرک۔ یِم ٲسۍ دَپان، أسۍ چھِ اَتٮ۪تھ بیٚہوان، بیٚیہِ چھِ سامان تھاوان لَٹکٲیِتھ، اَمہِ سۭتۍ چھِ اَسہِ برکت میلان۔ یُقال لہا ذات انواط۔ اَتھ کُلِس کیٛاہ اوس یِمو ناو دیُتمُت؟ ذات انواط۔ کُلِس کیٛاہ اوسُکھ ناو تھوٚمُت؟ ذات۔ حالانکہ یہِ اوس ییٚمیُک سِدرٕ کُل، بیری کا درخت جس کو ہم کہتے ہیں۔ کہتے ہیں کہ فمررنا بسدرۃ، ییٚلہِ أسۍ وٲتۍ نا اَکہِ کُلہِ کِنۍ، أسۍ کیٛاہ وٲتۍ؟ اَکہِ کُلہِ کِنۍ۔ فقلنا یا رسول اللہ اجعل لنا ذات انواط۔ اَسہِ تہِ کوٚر یِہوٚے عرض۔ اَسہِ دوٚپ نہ، ہُتہِ اوس کُل اَکھ، تَتھ کُلِس ٲسۍ أسۍ مُتبرک سَمجھان، پَتہٕ ٲسۍ تھاوان سامان وامان وغیرہ، أسۍ ٲسۍ دَپان، اَمہِ سۭتۍ گژھِ تبرُک حٲصِل، برکت گژھِ حٲصِل۔ أسۍ ییٚلہِ جنگِ حُنینَس منٛز گٔے، اَتہِ تہِ آو اَکھ سِدرٕ کُل۔ اَسہِ ووٚن پیغمبر کریم صلی اللہ علیہ وسلمس، یہِ کُل بَنہِ حظ سانہِ خٲطرٕ ذات الانواط؟ یعنی أسۍ تہِ آسو یہِ مُتبرک سَمجھان، اَتھ آسو ترٛاوان أسۍ کیٛاہ؟ یِم پَنٕنۍ اسلحہ، پَنٕنۍ سامان نٲلۍ، تاکہِ یہِ بَنہِ مُتبرک۔ تو نبی علیہ الصلوۃ والسلام نے کیا کہا؟ پھر وہی دلیل ہے جو حدیث میں آئی ہے کہ یہ چھُ شرک، یہ صحیح نہیں ہے۔ آ سمجھ؟ ذات انواط چھُنہٕ جٲیِز رَٹُن۔ گوٚو یِم ٲسۍ کُلۍ تہِ سَمجھان مُتبرک، یِم ٲسۍ کَنہِ تہِ سَمجھان مُتبرک۔ اور آج بھی یہی ہو رہا ہے۔ ییٚتہِ تہِ وٕچھِو کۭتیٛاہ چھِ برٛمجہِ کُلۍ، باقٕے کُلۍ، اور تِمَن چھِ یِوان مُتبرک۔ پَتہٕ چھِ بیٛاکھ چیٖز کَران، اوترٕ اوس سُہ اَکھ سُہ ییٚتہِ تھوٚمُت پاکِستانُک ویٖڈیو، تِمو چھِ تھایمٕژ تیٖژ لونٛچہِ تَتھ گٔنٛڈِتھ۔ اَہنُو، تیٖژ دَجہِ، تَتھ چھُنہٕ کُلُے ما أتھۍ یِوان۔ تیٖژ دَجہِ چھِ تَتھ گٔنٛڈِتھ۔ ہَتہٕ حظ یہِ حاجت تہٕ اَتھ گٔے یہِ دٔج۔ ہَتہٕ حظ یہِ ضوٚرَتھ تہٕ یَتھ گٔے یہِ دٔج۔ ہَتہٕ حظ ہُہ چیٖز تہٕ اَتھ گٔے یہِ دٔج۔ پَتہٕ چھُس ناو، تَتھ چھِ پَتہٕ تَتھ کیٛاہ اوس ناو؟ لنگوٹے شاہ۔ تُہۍ پٔرۍزیو، واریاہَن آستانَن چھِ تِم ناو تۄہہِ اَسُن حظ پاکِستانَس منٛز۔ لنگوٹے شاہ، تَتھ اوس ناو تی۔ اَڑٮ۪ن اَڑٮ۪ن چھِ عجیٖب عجیٖبٕے ناوٕے۔ داتا گنج بخش، اس طرح کے نام ہے، بہت سارے، غریب نواز، اس طرح کے نام ہے۔ شرکٕکۍ اَڈٕ۔ یِم چھِ شرکٕکۍ اَڈٕ۔ اب اگر کسی نے یہ کیا، مطلب کہ دھاگا باندھ دیا نا آستان میں، اب اگر کسی نے کیا ہوتا، اگر اس کو اب پتہ چل تو پھر وہ کیا؟ توبہ کرے گا۔ توبہ۔ ریپینٹ۔ وہ دھاگا نکالنے کی ضرورت نہیں ہے۔ وۄنۍ کَتہِ چھَس پَتہ یہِ چھا میون؟ تَتھ آسَن 50 داغہٕ کھٔتمٕتۍ پٮ۪ٹھٕ۔ اگر مُمکِن ہے تو مےٚ چھِ یاد لۄکٹہِ، أسۍ ییٚلہِ پِکنِک گٔے، مےٚ چھِ لگ بگ ٲسٕس بہٕ کیٚمِس سوٚمبتھ حظ، یہِ چھُ مےٚ مگر ذہنَس منٛز۔ اَسہِ گٔے گَرِکۍ پِکنِک۔ ہماری ایک بھابھی تھی، اس وقت اس کے بچہ نہیں تھا۔ پَتہٕ اوس یہِ کوٚرمُت عقیٖدٕ ییٚتہِ، یُس سا بابا ریٖشی گژھِ، دان لِوِ، اللہ تعالیٰ سوزِ تٔمِس۔ ہاں، وۄنۍ گوٚو أمِس ہدایت۔ سانہِ بھابھی گوٚو پَتہٕ ہدایت۔ سۄ آیہِ پَتہٕ توحیٖدَس کُن، سۄ آیہِ پَتہٕ یَتھ کُن۔ وۄنۍ کِتھ پٲٹھۍ اَنہِ سۄ واپَس تَتھ؟ وۄنۍ کیٛاہ کَرو تَتھ؟ یہِ چھُ گوٚمُت پَتھ کُن، اَتھ چھُ بَس توبہٕ۔ یا اگر مُمکِن چھُ کُنہِ جایہِ چھُ مےٚ کانٛہہ شرکُک چیٖز چھُ واضح وُنہِ، اس کو ہم ختم کریں گے، لیکن جہاں پہ پتہ نہیں ہے، اس میں بس توبہ ہے۔ توبہ ہی کافی ہے شرک سے بچنے کے لیے۔ القاعدۃ الرابعہ، تو چوتھا قاعدہ کیا ہے؟ آخری قاعدہ کیا ہے؟ کیونکہ اب ہمارا صرف ایک ہی کلاس رہ گئی۔ نو سنڈے۔ تَمہِ دۄہ پَرناو بہٕ ڈِفرنٛٹ پَہمَتھ کینٛہہ، جنرل نصایح کَرو تَمہِ دۄہ اِنشاء اللہ۔ آز مۄکلاو أسۍ یہِ۔ کہتے کہ ژوٗرِم قٲیدٕ کیٛاہ اوس مُشرِکیٖنِ مکہ ہَن مُتعلِق؟ أن مشركي زماننا أغلظ شركا من الأولين۔ تِم مُشرِک اور أزیُک شرک، کہتے ہیں کہ اگر دونوں میں کمپیئر کیا جائے، سب سے جو بھاری، غلیظ، غلیظ یہ نہیں کہ اللہ بچائے گندگی، ہم کہیں گے غلیظ ہوتا ہے کہ بھاری، گوٚب۔ یُس ساروی کھۄتہٕ بوٚڑ شرک چھُ، سُہ چھُ أزیُک دورٕکۍ کران۔ اگر کمپیئر کرو أسۍ مُشرِکیٖنِ مکہ ہَن ہُنٛد عقیٖدٕ، بیٚیہِ کرو أزکہِ کلمہ گو مُسلمانن ہُنٛد عقیٖدٕ کمپیرزن۔ یِم نا چھِ بنان پننِس پانس مُسلمان، لیکن عقائد وہی ہے۔ کہتے ہیں کہ مشرکین مکہ کا جو شرک کا تصور تھا نا، وہ ایز کمپیئر ٹو آج کے لوگوں سے تھوڑا کم تھا۔ یعنی شرک میں آج کے لوگ ہی آگے چڑھے ہیں، آگے بڑھے ہیں۔ سُہ کِتھ پٲٹھۍ؟ شیخ کرِ بیان۔ کیونکہ لأن الأولين يشركون في الرخاء ويخلصون في الشدة۔ تۄہہِ چھا پتہ مُشرِک کر ٲسۍ شرک کران؟ نہ، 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 نہ۔ ییٚلہِ تِمن خوشی یی ہا۔ خوشی منٛز ٲسۍ تِم پننٮ۪ن معبوٗدانِ باطلن گژھان۔ ییٚلہِ مُصیٖبت یی ہا نا، تِم ٲسۍ رۄبسٕے یوت منٛگان۔ دٔلیٖل؟ دٔلیٖل قرآنِ مجیٖدٕچ آیت دی اَمہِ پتہٕ شیخ اَسہِ۔ آز کیٛاہ گژھان؟ آز چھِ ییٚلہِ مُصیٖبت یی نا، أسۍ چھِ تَمے ساتہٕ گژھان شرک کرنہِ۔ خوشی منٛز چھِنہٕ أسۍ رۄب آسان یاد کِہیٖنۍ، مگر أسۍ چھِ گژھان مُصیٖبتس منٛزٕے، اللہ بچٲیِن، شرک کرنہِ۔ تِم ٲسۍ مُصیٖبتس منٛز صرف رۄبس کران ناد۔ دٔلیٖل؟ سورہ عنکبوت، آیت نمبر 65۔ فَإِذَا رَكِبُوا فِي الْفُلْكِ، ییٚلہِ حظ یِم نایہِ چھِ کھسان سوار، یِم چھِ سمندری سفر کران، دَعَوُا اللَّهَ مُخْلِصِينَ لَهُ الدِّينَ، یِم چھِ آسان خالصتاً تَتہِ رۄبس زار پار کران۔ کِتھ کی حالت بیان کی جا رہی ہے مشرکین مکہ کی؟ ییٚلہِ یِم نایہِ ٲسۍ کھسان، پتہٕ اوس طوٗفان یِوان، نایہِ منٛز دَپان، "ہے، ترٛٲیِوکھ سٲری معبوٗد یَلہٕ، کٕہٕنۍ نہ ہیٚکِو نہٕ وٕنکیٚنَس سۄچھ کٔرِتھ، کٔمِس مٔنٛگِو؟" اَسہِ کیٛاہ گژھان؟ اَسہِ چھُ نفرٕ اَکھ، یہِ چھُ اَکہِ دۄہ کرامت شریٖف وَنان۔ أمۍ نیوٗ یکدم، یہِ اوس مریٖضن نِش بِہِتھ، أمۍ چھُ مریٖض برونٛٹھ کَنہِ، أمۍ نیوٗ یکدم نوٚر یِتھ پٲٹھۍ، أمۍ نی نٔر نٔرِس منٛز۔ یہِ حظ چھُ وَنان مولوی صٲب اَکہِ دۄہ، دوٚپُن، ییٚلہِ أمۍ نٮ۪بر نٔر کٔڑ، یَپٲرۍ چھِ وَسان نَرِ کِنۍ آب۔ مریٖضو کوٚر سوال، "حضرت پیٖر صٲب، یہِ کیٛاہ دٔلیٖل؟" دوٚپنَس، "تِکیٛازِ فلٲنۍ جایہِ گوٚژھ اَکھ آگ بوٹ، آگ بوٹ مطلب بوٚڑ اَکھ ہاوُس بوٹ، یہِ ہیٚژیون پھَٹُن، تَتہِ دیُت مےٚ مریٖضو ناد، مےٚ پِلنو تَتھ تٔلۍ کِنۍ اَتھٕ۔ مےٚ ییٚلہِ سۄ ناو کٔر نا ہیوٚر، یہِ چھُ آب وَسان تَمے سمندرُک، تَمے دٔریاوُک آب وَسان نَریو کِنۍ۔" ایسی ایسی کرامت شریف بیان کی جاتی ہے۔ یعنی أمِس چھِ گرِ بِہتٕے گۄڈٕ پتہ مریٖض چھُ مُصیٖبتس منٛز۔ پتہٕ چھُ ہٮ۪کان یہِ مریٖضس توٚتَتھ اَتھٕ پِلنٲیِتھ۔ اَکہِ ووٚن نا، دوٚپُن، تٔمۍ أنۍ چیٖنہٕ پٮ۪ٹھ نفر کٔڑِتھ۔ اویس قادری صٲبن ووٚن نا، تۄہہِ بوٗزِو سا یوکھ۔ دوٚپُن، تٔمۍ أنۍ چیٖنہٕ پٮ۪ٹھ نفر کٔڑِتھ ؤلین أکۍ۔ مےٚ چھِ کِتابہ اَکھ گرِ حظ، منٛزٕ منٛزٕ چھُس بہٕ سۄ پران، مگر اَسنہٕ موٗجوٗب۔ کُنہِ ساتہٕ چھُنہ آسان کانٛہہ پریشٲنی گرس منٛز، تہٕ پتہٕ چھُس بہٕ دَپان، ذہنس کِتھ پٲٹھۍ گژھِ ریلیف؟ بہٕ چھُس کڑان کِتاب اَکھ۔ تۄہہِ چھِ پتہ کِتابہِ کیٛاہ چھُ ناو؟ کِتابہِ چھُ ناو اللہ کے عاشقوں کا عاشقی کا منظر۔ اہن حظ، یہِ چھِ کِتابہِ ناو۔ یہِ نا تُہۍ پٔرِو، بہٕ چھُس پَران منٛزٕ سٹرٛس کَم کَرنہٕ خٲطرٕ۔ پَتہٕ چھِ یِمَے چیٖز تَتہِ لیکھِتھ، آہا، أکیٛاہ یِمَے یِمَے چیٖز چھِ لیکھِتھ۔ اَتہِ چھِ مَزٕ لَگان، پَتہٕ چھِ اِنسان اَسنہ ترٛاوان، تھوڑا چھِ ریلیف میلان۔ آو سَمٕجھ؟ تِم تِم چیٖز، تِم کرامت چھِ لیکھِتھ۔ اَکہِ دۄہ اوس آسان دستگیٖر صٲب اوس کَران وضوٗ، یہِ تہِ لیکھِتھ۔ دستگیٖر صٲب مُراد چھُ شیخ عبدالقادر جیلانی رحمتہ اللہ علیہ۔ یہِ کیٛاہ اوس کَران؟ اورٕ آیہِ ژٔر، أمۍ کوٚر پٔتِم سایڈ دستگیٖر صٲبَس کُن۔ دستگیٖر صٲبَن ترٛوو نظر۔ پَتہٕ چھُ وَنان ییٚتٮ۪تھ کِتابہِ وول، دوٚپُن، نظرِ چھِ زٕ قٕسٕم، اَکھ گٔے نظرِ جلٲلی، بیٛاکھ گٔے نظرِ جمٲلی۔ دستگیٖر صٲبَن ترٛوو نظرِ جلٲلی۔ ییٚلہِ أمۍ نظر ترٛٲو، یہِ پیٚیہِ أتنی دٔزِتھ یہِ ژٔر، 33,000 کرنٹَس۔ ہسا وۄنۍ چھِ 33,000 کرنٹ چھِنہ آسان، سۄے 33,000 کرنٹَس أمِس، یہِ پیٚیہِ ژٔر أتنی دٔزِتھ۔ ایسے ایسے کرامات۔ عجیٖب عجیٖب، تَتہِ چھِ منٛزٕ چھِ گژھان عقل حٲران۔ بیٛاکھ چھِ لیکھِتھ تَتہِ بیٛاکھ اَکھ واقعہ، یُس یہِ اوس نا یہِ محی الدین چشتی، اجمیرُک، اجمیرُک، ییٚتہِ دَپان چھِ العیاذ باللہ لۄکُٹ حج۔ پَتہٕ چھِ تَتہِ کمل ومل کھاران، ژادر وادر۔ دوٚپُکھ، اَکہِ دۄہ ہسا گٔے کٲم، اَکھ ہیوٚنٛد آو۔ أمۍ ووٚن خلقن، بہٕ ہاوو تۄہہِ کرامت، بہٕ ہاوو تۄہہِ پاور میون۔ أمۍ لگوو چپنہِ کھۄر ہیوٚر کُن، سُہ گوٚو غٲبٕے۔ ساروی کوٚر ہندوٗاِزم قبوٗل۔ کیٛازِ سُہ اوس ہیوٚنٛد۔ دَپان، کٔمۍ تام واتنٲو یہِ شیٚچھ محی الدین چشتی صٲبَس نِش۔ دَپَس، یِتھ پٲٹھۍ حظ چھِ راز، مےٚ کُس کَتھ چھِ، ؤلِو بہٕ ہاوو۔ أمۍ أنۍ لُکھ جمع کٔرِتھ، دوٚپنَس، کیٛاہ دٔلیٖلہ؟ دوٚپُس، ہے، راتھ لگوو وٕچھ کرامت کیٛاہ چھِ، أمۍ لگوو چپنہِ کھۄر، سُہ چھُ نوٚنُے۔ مےٚ ٹھٔہرِو، أمۍ کوٚڑ پَنُن چپنہِ کھۄر، أمۍ لگوو واپَس۔ اورٕ آو چپنہِ کھۄر، چپنہِ کھۄرَس چوب دِوان دِوان۔ یِم پیٚیہِ، ہاں، یہِ چھِ کِتابہِ منٛز لیکھِتھ۔ یِم پیٚیہِ دۄشوَے چپنہِ کھۄر، ساری دوٚپُکھ، ہا، واقعی چھِ یہِ پیٖر صٲب۔ آو سَمٕجھ؟ ٹھیٖک۔ اچھا، تو کہتے ہیں کہ فلما نجاهم إلى البر إذا هم يشركون۔ پتہٕ ییٚلہِ یِمن رۄب اوس نا دِوان مُصیٖبت منٛز نجات، یِم ٲسۍ نا وۄنۍ یِوان سلامتی کُن، یِم ٲسۍ کران شرک۔ گوٚو مُشرِکیٖنِ مکہ ٲسۍ خوشی منٛز کران شرک، مُصیٖبتَس منٛز کَران اللہ تعالیٰ زارٕ پار۔ اَسہِ گوٚو اُلٹہٕ۔ خوشی منٛز چھُنہٕ اَسہِ رۄب یاد کِہیٖنۍ، رۄب بچٲیِن۔ یُتھُے مُصیٖبت آسہِ پٮ۪وان اَمے ساتہٕ غیر اللہ یاد۔ وۄنۍ بچاے مےٚ پھلٲنۍ، وۄنۍ بچاے مےٚ فِستٲنۍ۔ فعلى هذا، لاسٹَس وَنان شیخ، دَپان تیٚلہِ کیٛاہ چھُ اَسہِ کَرُن؟ الداعي عابد، الداعي عابد، سُہ داعی یُس اللہ تعالیٰ سٕنٛز عبادت کَرَن وول آسہِ۔ مراد یہاں پہ کیا ہے؟ یہ کہتے ہیں کہ الداعي عابد، یعنی جو، کیا کہتے ہیں اس کو، عبادت کرنے والا ہے نا، پکارنے والا ہے، یہ مراد یہی ہے۔ ومن أضل ممن يدعو من دون الله، اَمہِ کھۄتہٕ کُس ہیٚکہِ گُمراہ ٲسِتھ؟ یہِ چھُ صیغہ تفضیٖل۔ اَمہِ کھۄتہٕ چھُنہٕ کٕہٕنۍ گُمراہ یُس رۄبَس ترٛٲیِتھ آسہِ باقیَن ناد دِوان، من لا يستجيب له إلى يوم القيامة، تِم ہٮ۪کَن نہٕ أہٕنٛز یہِ پُکار قیامتَس تام تہِ بوٗزِتھ کِہیٖنۍ۔ حتیٰ کہِ قرآن چھُ بیٚکِس جایہِ وَنان، حتى أيان يبعثون۔ یوٚت کال یِم أسۍ قیامت کہِ دۄہ تھوٚد تُلکھ، یِمَن لَگہِ نہٕ پَیی نیٚبٕرۍ کِنۍ کیٛاہ اوس۔ ہُہ کیٛاہ وَنان؟ دَپان سارنٕے حالاتَن نِش چھُ باخبر۔ اَکہِ دۄہ، تۄہہِ چھُو پوٚرمُت تلاشِ حق؟ تۄہہِ منٛز کٔمِس کٔمِس گَرِ کِتاب تلاشِ حق؟ تۄہہِ چھُنہٕ کٲنٛسے پوٚرمُت تلاشِ حق۔ بہٕ چھُس تلاشِ حقنٕے اوٚنمُت توحیٖدَس کُن۔ اور واریاہَن چھِ ہدایت مِلے تلاشِ حق سۭتۍ۔ وہ خود جو ہے نا مصنف، اس نے وہ 45 ایئرز کے بعد لکھی۔ کٔژَن ؤرِیَن؟ 45 ؤرِیَن ہٕنٛز تحقیٖق، اور سُہ اوس پانہٕ تہِ بریلوی مشرک، شرک میں تھا۔ تو پھر خود کہتا ہے کہ میں کیوں توحید کی طرف آیا۔ تٔمۍ لیٚچھ پَتہٕ کِتاب، سۄ چھِ 350 پیج، تلاشِ حق چھُ تَتھ کِتابہِ ناو، سۄ أنۍزیو۔ ارشاد العمان کی ہے وہ، بہت اچھی کتاب، ہاں، ارشاد العمان اس کا نام ہے، تلاشِ حق۔ یہِ پٔرِو لٲزمَن یہِ کِتاب، لٲزمَن پٔرِو یہِ کِتاب۔ یعنی اِنسانَس تَگان، اور یہِ دِیِو تٔمِس خاص کر ییٚمِس وایرَس آسہِ شرکُک۔ اور یہِ چھُ پانہٕ تہِ اوسمُت أتھۍ منٛز، اللہ تعالیٰ ہَن کٔرٕس پَتہٕ ہدایت، پَتہٕ لیٚچھ أمۍ یہِ کِتاب۔ 45 ؤرِیَن ہٕنٛز تحقیٖق چھِ یہِ۔ دَپان، یہِ مےٚ 45 ؤرِیَن پَتہٕ دیٖن سَمجھ، یی چھُ سُہ تحقیٖق۔ پَتہٕ وٕچھو، أمۍ چھُ أکِس أکِس چیٖزَس جواب دیُتمُت۔ کہاں کہاں پہ شرک ہوتا ہے، کس کس طریقے سے ہوتا ہے، ہماری سوسائٹی میں کس طرح ہوتا ہے، اس کا جواب کیا ہے۔ پَتہٕ چھُ وَنان پانہٕ سُہ، پَتہٕ پٔرۍزیو مُقدِمہ۔ دَپان چھِ، بہٕ کِتھ پٲٹھۍ بَنیوس توحیٖد وول؟ دَپان، اَصٕل ہسا اوس سٲنِس علاقَس منٛز اجتماع، مُقدِمَس منٛز لیکھان۔ پَتہٕ ہسا آو مولوی صٲب اَکھ، اَتہِ ٲسۍ واریاہ مولوی تہٕ مولوی صٲبا اَکھ آو۔ یہِ بُلووُکھ سٹیجَس پٮ۪ٹھ، وَلہٕ حظ پَر واز، یہِ چھُ بریلوی ہُنٛد اجتماع۔ دَپان، یہِ مولوی صٲب چھُ وَنان، یِہوٚے واقعہ شریٖف، کرامت شریٖف۔ دَپان، أمۍ أنۍ کرامت جُنید بغدادی سٕنٛز رحمتہ اللہ علیہ۔ دَپان، اَکہِ دۄہ ہسا اوس جُنید بغدادیَس پَنُن مُریٖد سۭتۍ۔ أمۍ ووٚنُس مُریٖدَن، حضرت، بہٕ تہِ کَرٕ تۄہے سۭتۍ سفر۔ مگر جُنید بغدادی اوس نہٕ ناوِ منٛز سفر کران، چٹاے وٹاے وغیرہ، یا ناو، تھوٚو ناو تہِ ٲسۍ وۄنۍ۔ دَپان، أمۍ ووٚن أمِس، دوٚپنَس، ٹھیٖک، دوٚپنَس، مگر مےٚ سۭتۍ چھُ سفر کرنَس شرط۔ یوٗت کال ناوِ منٛز روزِ، ژٕ ؤنۍ زِ ناوِ منٛز یا جُنید، یا جُنید، یا جُنید۔ دوٚپنَس، یی ؤنۍ زِ ژٕ۔ ٹھیٖک۔ ییٚلہِ ووت نہ نٮ۪صبَس سمندرَس، نٮ۪صبَس دٔریاوَس، أمِس آو شیطان۔ شیطانَن دوٚپُس، ہیا، ژٕ چھُکھ شرک کران۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، ژٕ کیٛاہ وَنان یا جُنید؟ ژےٚ چھُے وَنُن یا اللہ، یا اللہ، یا اللہ۔ یہِ چھُ توحیٖد۔ ژٕ کیٛاہ وَنان یا جُنید، یا جُنید؟ دَپان، أمِس ژوٚل ٲسہٕ کیٛاہ نیٖرِتھ وۄنۍ؟ یا اللہ، یکدم پلٹے ناو۔ یہِ گوٚو آب، یہِ چھُ کرٛٮ۪کہٕ دِوان۔ ہتہٕ حظ پیٖر صٲب مےٚ بچاو، ہتہٕ حظ بغدادی صٲب مےٚ بچاو۔ دَپان، أمۍ دِژ بہرحال أمِس تھپھ تہٕ کھورُن نیوٗر۔ دوٚپنَس، دٔلیٖل کیٛاہ؟ ژےٚ ووٚنُکھ تٔمۍ اوسُکھ سفر کران نارمل، اَصٕل ہموارَس منٛز، اَمنہٕ سان، یہِ کیٛاہ دٔلیٖل گٔے؟ دوٚپنَس، مےٚ حظ آو شیطان۔ شیطانَن دوٚپ، ژٕ چھُکھ وَنان یا جُنید، یا جُنید، یا جُنید۔ یہِ چھُ شرک، ژٕ کیٛاہ پَر؟ یا اللہ، یا اللہ۔ دوٚپنَس، ژٕ نَے وٕنہِ جُنیدَس نِش واژیوکھ، ژٕ کَتھ گٔیوکھ ڈایریکٹ خۄدا صٲبَس نِش؟ اَتھ چھِ وَنان فنا فی شیخ۔ کیٛاہ وَنان؟ فنا فی، تصوفَس منٛز وَنان فنا۔ گۄڈٕ کر ژٕ پنٛنِس پیٖرَس پٮ۪ٹھ۔ ژےٚ وَنی پیٖر حرامَس حلال، ژےٚ تہِ چھُے مانُن۔ ژےٚ وَنی پیٖر حلالَس حرام، ژےٚ چھُے مانُن۔ ژےٚ چھُے نہٕ سوال کَرُن، ژےٚ چھُنہ بیعت کٔرمٕژ۔ پَتہٕ یہِ ژےٚ پیٖر وَنی، تی چھُے کَرُن۔ ژےٚ چھُے گۄڈٕ پیٖرَس تام واتُن۔ ییٚلہِ ژٕ پیٖرَس منٛز فنا گژھکھ نہ، پَتہٕ گژھکھ ژٕ فنا فی اللہ۔ یہِ نہ فنا فی اللہ گٔژھِو۔ ییٚتہِ چھِ بہرحال وَنان مَتٮ۪ن وَتٮ۪ن فنا فی اللہ، مگر یہِ چھِ خطرناک ٹٔرٕم۔ یعنی چھُ رۄب سٕنٛدِس ذاتَس منٛز گوٚمُت ضم، نعوذ باللہ۔ یہِ چھُ فنا گوٚمُت اَتھ منٛز۔ مگر گۄڈٕ چھُ آسان فنا فی شیخ کَرُن، پَتہٕ چھُ گژھان فنا فی رسول، پَتہٕ چھُ گژھان فنا فی اللہ۔ یِم چھِ سٲری چیٖز تَتھ منٛز، تُہۍ وٕچھزیو۔ تہٕ ییٚتہِ چھِ سٲری چیٖز یِہے۔ واللہ سبحانہ اعلم، اللہ تعالیٰ چھُ پاک، سُے چھُ ساروی کھۄتہٕ زیادٕ زانان۔ وصلی اللہ علی محمد، درود و سلام ٲسِن محمد علیہ الصلوۃ والسلامس، وعلی آلہ، بیٚیہِ تِہِنٛدٮ۪ن عیالَس پٮ۪ٹھ، آلَن پٮ۪ٹھ، وصحبہ، بیٚیہِ تِہِنٛدٮ۪ن صاحبَن پٮ۪ٹھ، یعنی صحابَن پٮ۪ٹھ، وسلم، بیٚیہِ دِنَکھ سلامتی۔ سبحانک اللہم وبحمدک، اشہد ان لا الہ الا انت، استغفرک واتوب الیک۔ ہاں، پین۔ شکرا۔ سر، یُس حظ أسۍ ہٮ۪کو پنٕنہِ نیک عملہٕ کٔرِتھ، یِم حظ ہیٚکہِ شیعہ قبلس پٲٹھۍ یی؟ یہِ کَتھ چھَکھ ژٕ وَنان؟ مےٚ چھَکھا وَنان؟ ییٚمِس چھَکھا وَنان؟ ژٕ چھَکھ نا پٔرسٕنٔلی یہِ رۄبَس وَنان؟ ژےٚ تہٕ رۄبَس درمیان مُلاقات، مےٚ کیٛاہ پَتہ ژےٚ کیٛاہ چھُے وَنان؟ کِبُر چھُ تیٚلہِ یِوان، ییٚلہِ ژٕ ییٚمِس ہاونہٕ خٲطرٕ کَرَکھ۔ ییٚلہِ ژٕ مخلوٗقَس کانٛہہ چیٖز باوَکھ، ہے، بہٕ چھُسَے نیک، مےٚ برابر چھُنہٕ کانٛہہ، ژٕ چھُکھ مخلوٗقَس ہاوان، رۄبَس کیٛاہ؟ تٔمِس چھَنہ چٲنۍ اَصلِیت پَتہ، میٛٲنۍ اَصلِیت پَتہ۔ ژٕ چھُکھ رۄبَس برونٛٹھ کَنہِ پَنُن پان تھاوان۔ یہِ ما یی کِبرَس منٛز؟ نہ یی عُجبَس منٛز، نہ یی کِبرَس منٛز۔ تِکیٛازِ ییٚلہِ أسۍ مخلوٗقَس برونٛٹھ کَنہِ ییٚمہِ چیٖزُک اِظہار کَرو، تیٚلہِ چھِ فخر۔ رۄبَس برونٛٹھ کَنہِ چھِ آسان عٲجِزی، رۄبَس برونٛٹھ کَنہِ چھِ آسان اِنکِسٲری، رۄبَس برونٛٹھ کَنہِ چھِ آسان اِنسان نرم۔ یہِ چھُ رۄبَس سۭتۍ مُلاقات، بَس۔ سر، مےٚ حظ ٲس یہِ بُک گَرِ، بہٕ ٲسٕس دَپان بہٕ پَرٕ یہِ، تُہۍ وٕچھِو یہِ چھا صحیح۔ یہِ چھُ واریاہ صحیح، یہِ چھُ احمد رضوی بریلوی صٲبٕنۍ۔ آ سمجھ؟ حدیثوں کی روشنی، تقریباً 200 احادیث کریمہ کا مجموعہ۔ وسیلہ اور قرب الٰہی، فی الحال تُلو یِہوٚے۔ 164، 164، 153، 57، 59، 60، 61۔ بوٗزتھا کیٛاہ چھِ وَنان؟ دَپان چھِ، اللہ تعالیٰ کا قرب حاصل کرنے کے لیے اس کے محبوب بندوں کو وسیلہ بنانا۔ ہیڈنگ چھِ یی۔ اس عنوان سے متعلق احادیث اتنی زیادہ ہے کہ ان کو شمار کرنا اور لکھنا نہایت مشکل ہے۔ چند احادیث آپ آنے والے صفحات میں ملاحظہ فرمائیں گے۔ اللہ جل شانہ کا قرب، اس کی رضا حاصل کرنے اور اپنے گناہوں کی مغفرت کرانے کے لیے اللہ والوں اور اس کے نیک بندوں کو وسیلہ بنانا امت مسلمہ میں ہمیشہ سے رائج رہا ہے۔ أسۍ کیٛازِ پَرو وٕنیُک تام؟ وٕچھ دٔلیٖل کیٛاہ چھُ۔ ولو انہم اذ ظلموا انفسہم، ییٚلہِ حظ یِم پننٮ۪ن پانن پٮ۪ٹھ چھِ ظُلُم کران، یا رسول اللہ صلی اللہ علیہ وسلم، جاءوک، یِم چھِ یِوان تۄہہِ نِش، فاستغفروا اللہ، تُہۍ چھِو کران اللہ تعالیٰ زارٕ پار، واستغفر لهم الرسول، اور رسول سٕنٛدِس حقس منٛز چھِ یِوان یہِ سُفٲرِش، یعنی تُہۍ چھِو معٲفی دِوان یِمن، لوجدوا اللہ توابا رحیما، اللہ تعالیٰ چھُ یِمن پٮ۪ٹھ مہربان گژھان تہٕ اللہ تعالیٰ چھُ رحم کران یِمن پٮ۪ٹھ۔ گوٚو مطلب گوٚو، ییٚلہِ یِمن گۄناہ چھِ گژھان، یِم چھِ یِوان تۄہہِ نِش، پتہٕ چھِو تُہۍ یِہِنٛدِ خٲطرٕ دُعا کران، یِم چھِو تۄہہِ وسیلہٕ بناوان، رۄب چھُ تُہنٛدِ وسیلہٕ سۭتۍ یِمن کیٛاہ کران؟ معاف۔ یہِ کُس چھُ معنی کڑان؟ یہِ چھُ معنی کڑان یہِ صٲب، چھُنہ کڑان؟ گٔژھتو قرآنس منٛز، پتہٕ وٕچھتو تتٮ۪تھ کیٛاہ چھُ معنی۔ کیٛاہ امہِ آیتہِ منٛز چھا آز تام کٲنٛسہِ رٔٹمٕژ نبی صلی اللہ علیہ وسلم سُنٛد وسیلٕچ دٔلیٖل؟ یِم چھِ امہِ آیہِ کران نصوٗص پیش، عام نفرس یی نہٕ یہِ سمجھ۔ آ سمجھ؟ تو آپ وہاں پہ یِتھَے پٲٹھۍ چھِ وَنان یِم، وابتغوا الیہ الوسیلہ، رۄبَس تام واتنہٕ خٲطرٕ کیٛاہ کٔرِو اختیار؟ اَتھ چھُ صاحب کڑان معنی پانے، دَپان یہِ ہسا گوٚو یی، ومن جملۃ ذلک محبۃ الانبیاء اللہ و اولیاء۔ سُہ گوٚو نبیَن تہٕ اولیاہَن ہُنٛد محبت کٔرِتھ، یِہوٚے چھُ بناوُن اَسہِ وسیلہٕ۔ قرآن چھُ پانے وَنان، یِم چھِ پَنٕنۍ عمل، ییٚمہِ کہِ ذٔریعہٕ یِم رۄب سُنٛد وسیلہٕ چھِ آسان ژھانڈان، تُہُنٛد رحمت آسان ژھانڈان۔ وۄنۍ آیہِ سمجھ کِتاب کۭژاہ اہم چھِ؟ یہِ گوٚو آرڈر سا پَر اَسہِ۔ تہٕ بہرحال، یِمن گژھِ احتیاطٕے کرُن۔ وٕنہِ چھِو نا تُہۍ بِگنرٕے۔ اگر تۄہہِ وۄنۍ اللہ تعالیٰ دِیہِ نا، مطلب، تُہۍ پٔرِو واریاہ پتہٕ اصوٗل وصوٗل، باقٕے چیٖز عقیٖدس پٮ۪ٹھ گرفت، پتہٕ ہیٚکِو تُہۍ پٔرِتھ یِم کِتاب۔ مگر فی الحال بِگنِنگ منٛز گژھن یِم پَرٕنۍ۔ کیٛازِ یہِ ہیٚکہِ، بہٕ ہسا یِم تھٲے المارِ منٛز بنٛد۔ اگر تِم بوٗسیٖدٕ گٔمٕتۍ چھِ، تِم چھِنہٕ کُنہِ لایق، تیٚلہِ گٔے زالٕنۍ۔ ژٕ کۄلہِ لگاوان؟ کیٛاہ؟ بیعت چھُ مستقل ٹاپک۔ اَدٕ حظ؟ نہ، مےٚ مۄکلو درس سۭتۍ۔ مےٚ حظ مۄکلو۔ بہٕ درٛاوُس، وۄنۍ حظ چھُنہٕ ضوٚرَتھٕے۔ بیعتَس چھِ تفصیٖل۔ اَکھ چھِ سۄ بیعت یۄس نبی رحمت صلی اللہ علیہ وسلمو کٔر۔ ییٚلہِ ابتدٲیی اسلام اوس، تَتہِ اوس پٮ۪وان لٲزمی، جیسے بیعت عقبہ اولیٰ، جو آپ نے سیرت میں پڑھا ہوگا۔ ییٚلہِ مدیٖنہٕ پٮ۪ٹھ کینٛہہ صحابہ آیہِ، ستھ ٲسۍ تِم۔ گۄڈٕ آیہِ عقبہ اولیٰ یا عقبہ اولیٰ، پتہٕ آیہِ بیعت عقبہ ثانیہ، زٕ بیعتہٕ کرنہٕ۔ پتہٕ ٲسۍ صحابہ جوک در جوک یِوان بیعت کران۔ ٹھیٖک؟ تو یہ ایک طریقے کی بیعت تھی۔ اور دوسری بیعت جو ہے نا، حکمران پر کی جاتی ہے، یُس مسلمان حکمران یی بناونہٕ۔ اب آج کے دور میں بیعت کا سب سے بہترین طریقہ جو علماء کہتے ہیں، وہ ہے ووٹ، ووٹنگ سسٹم۔ کیونکہ ووٹ بھی اصل میں کیا ہوتا ہے، آپ جب کسی کو منتخب کرتے ہیں نا، یہ آپ ایک قسم کا بیعت کرتے ہیں کہ مجھے، چاہے پتہٕ سُہ دُنیٲوی اعتبار چھا یا دیٖنی، اور یِم زن دیٖنی جمٲژ چھےٚ نا، تِم کِتھ پٲٹھۍ کران کٲنٛسہِ أمیٖرس منتخب؟ تِم چھِ اَتھٕ تھاوان یِتھ پٲٹھۍ، تِم کیٛاہ کران؟ تِم ترٛاوان ووٹ آز، تِم تہِ ووٹنگ کران۔ سر، میں وہ بول رہی ہوں، آپ کو ایک بات بولوں، جو ایک مولوی صاحب ہے، دوسری میری ایک مطلب فرینڈ تھی، اس کو بیعت کچھ لینی تھی۔ انہوں نے اس کو اپنا وہ وائٹ کلر کا ان کو کپڑا تھا، وہ دیا اور نئے سے کلمہ پڑھایا، توبہ وغیرہ کروایا۔ وہی میں پوچھ رہی ہوں۔ اور بائی بٔرتھ چھِ أسۍ مُسلمان۔ اَسہِ چھِنہٕ نوٚو کلمہٕ پرنٕچ ضوٚرَتھ۔ أسۍ چھِ جنم گٔری پٮ۪ٹھٕے الحمدللہ مُسلمان۔ البتہ وۄنۍ چھِ کوتٲہی کُنہِ ساتہٕ گژھان، اس میں صرف توبہ ہے، کوئی نئے سرے سے کلمہ نہیں پڑھنا ہے۔ ایک تو یہ بات ہے۔ دوسری بات، کون کس پہ بیعت کر رہا ہے؟ جس پہ بیعت کر رہا ہے، کس بنیاد پر، شروط کیا ہے؟ اگر آپ صرف اس بنیاد پر بیعت کر رہے کہ بہٕ حض پکہٕ انشاءاللہ اسلامس تابع، بہٕ حض روزٕ اسلٲمی حدوٗدن اندر، بہٕ حض کرٕ اسلٲمی تعلیٖمات پانس پٮ۪ٹھ نٲفذ، کوئی مسئلہ نہیں، یہ بھی آپ ووٹ سمجھ لیجیے۔ بیٛاکھ گوٚو نہ حض، یہِ ژٕ وَنکھ تی حض۔ ژٕ وَنکھ یَپٲرۍ پَکھ، اَپٲری حض۔ ژٕ وَنکھ یَپٲرۍ مہٕ کر یہِ کِہیٖنۍ، اَپٲری حض۔ ژٕ وَنکھ ییٚمِس کر سلام، تٔمِس کر۔ ژٕ وَنکھ ییٚمِس کر نہٕ، یہِ چھُ حرام۔ کسی کی بلائنڈ فالوئنگ جائز نہیں ہے۔ البتہ آپ کسی کو وعدہ کر رہے ہیں، کوئی پیمانہ کر رہے ہیں، آج کے بعد میں یہ نہیں کروں گی، جیسے آپ نے اللہ کے ساتھ کیا۔ مثلاً، میانہِ پروردگار، أزکہِ پٮ۪ٹھ کرٕ نہٕ بہٕ یہِ، یہ بھی ایک قسم کی بیعت ہے، اگرچہ غیبی ہے۔ اسی طرح سے آپ اللہ کو چھوڑ کے آپ کسی مخلوق کے سامنے، اپنی کسی کولیگ یا اپنی کسی فرینڈ کو، ژٕ چھکھ تٔمِس سۭتۍ وعدٕ کران، أزکہِ پٮ۪ٹھ پکو أسۍ دیٖنس پٮ۪ٹھ، کر سا ژٕ تہِ وعدٕ۔ پتہٕ اگر تۄہہِ اتھ تہِ رلو نہ، پرواے چھُنہٕ، کیازِ یہِ چھُ آسان عہد و پیمان۔ مگر بیٛاکھ گوٚو کہِ بلائنڈ فالوئنگ، بہٕ وَنَے مےٚ پٮ۪ٹھ کر بیعت، پتہٕ چھِ ژےٚ میٲنۍ اطاعت لٲزِم۔ بہٕ وَنَے ییٚمِس کر سلام، أمِس چھے کرٕنۍ سلام، ییٚمِس وَنَے سلام مہٕ کر، أمِس چھے، یہِ چھِ حرام۔ یہِ بیعت چھِ تیٚلہِ حرام، کیازِ یہِ چھِ اِنسانَس بَناوان کُکُن، بلائنڈ فالوئنگ۔ بلائنڈ فالوئنگ چھَنہٕ دیٖنَس منٛز۔ دیٖنَس منٛز چھِ أچھ کھوٗلِتھ کَرٕنۍ کٲم، کِتاب و سُنت۔ باقٕے چھُنہٕ پرابلم کٕہٕنۍ۔ اگر اَمہِ اعتبار کانٛہہ کَرِ گۄناہ نِش یی باز، اس میں کوئی مسئلہ نہیں ہے۔ اور اَتھ ہیٚکَن جدیٖد شکلہٕ تہِ ٲسِتھ، جیسے آز چھِ جدیٖد شکلہٕ منٛز علماء وَنان ووٹِنگ، ووٹ کی ڈالتے ہیں، وہ بھی بیعت ہوتی ہے۔ سُہ کیٛاہ چھُ آسان؟ سُہ چھُ بیعت سسٹمٕے آسان۔ تِم ٲسۍ مدیٖنٕکۍ آمٕتۍ پتہٕ 86 نفر کِنہٕ 85 نفر۔ تَتھ منٛز ٲس، ہاں، 12 افراد آئے تھے، نقیب آئے تھے، 12 نقیب۔ وہ اپنے اپنے قوم کے سردار تھے۔ وہ ان کے ساتھ بھی وہی کیا گیا، خصوصاً ییٚمہِ ساتہٕ قرآن چھِنہ وَنان سورہ آپ نے ممتحنہ پڑھا ہے؟ سورہ ممتحنہ میں اللہ تعالیٰ کہتے ہیں کہ ییٚلہِ حض یِم مسلمان خاتون یبایعونک، آپ سے بیعت کرنے کے لیے آئے، تو آپ ان کے ساتھ بیعت لیں ان چیزوں پر، أن لا یشرکن باللہ شیئا، تُہۍ گٔژھِو نہٕ شریٖک کرٕنۍ، ولا یسرقن، نہ گٔژھِو ژوٗر کَرٕنۍ، ولا یزنین، نہ گٔژھِو بدکٲری کَرٕنۍ۔ یِتھَے پٲٹھۍ بہتان وۄہتان وغیرہ، سُہ چھُ قرآنَس منٛز تہِ ذِکِر۔ تو وہ پہلے پہلے ہوتا تھا ضروٗری، تَتھ چھُنہٕ کانٛہہ مسلہٕ، سُہ ووٚن اَسہِ اوٚتام تہِ، کٕہٕنۍ پَرواے چھُنہٕ۔